السلام علیکم ورحمۃ اللہ۔ ویڈیو بناونُک مقصد چھُ کہِ ویڈیو کٔرۍزیو زیادٕ سے زیادٕ شیئر پلیز، کیازِ کہِ کسی کا عزت اچھالنا چھوٹی بات نہیں ہے۔ کٲنٛسہِ ہُنٛد عزت گالُن چھَنہٕ ہنٛگہٕ منٛگہٕ آسان کِہیٖنۍ۔ جو بھی لوگ ہوں گے، سب کو جوڑتے ہیں اس سے۔ سب سے پہلے میں یہ چیز کلیئر کرنا چاہتا ہوں آپ سب لوگوں کے سامنے۔ تو KYC کے نام پہ کشمیر میں ابھی بہت ساری آرگنائزیشنز رجسٹر ہے۔ جہاں تک میری نظر ہے، کم سے کم چار سے پانچ آرگنائزیشنز جنہوں نے KYC کے نام، میں نے پہلے ہی کلیئر کیا تھا لوگ۔ یہِ چھُ وَنان KYC یَس پٮ۪ٹھ ہسا چھُ واریاہ پانٛژھ شےٚ شَٹرُم چَلان کہِ کٲنٛسہِ کوٚر غلط تہٕ سُہ کھوٚت نہٕ أمِس کینٛہہ، اَتھَس منٛز چھُ اوٚمجُک پانٛژھ، یِم چھےٚ سٲری ہِشے آسان کِہیٖنۍ۔ مہربٲنی کٔرِتھ ویڈیو کٔرِو زیادٕ سے زیادٕ شیئر۔ ویڈیو بَناونُک مقصد اوس مےٚ یِہوٚے کہِ کٲنٛسہِ ہُنٛد عزت گژھِ نہٕ ہنٛگہٕ منٛگہٕ گژھُن گالُن کینٛہہ۔ سانہِ کٔشیٖرِ منٛز چھِ اَکھ عادت، کوٚر نہ کٲنٛسہِ اَصٕل گژھن لوٗکھ تٔتھۍ کُن، کٔے معموٗلی تٔمِس غلطی، بَس ژھٕنَس تھۄکھ لَنٛتھَس سٲری کٔرِتھ۔ وۄنۍ کوٚر أمۍ یِتھ پٲٹھۍ، یِم چھِ پَتہٕ اَکی اَنٛدٕ گژھان۔ اَسہِ چھَنہٕ دیٖن ایٖمانہ کٔشیٖرِ ہِنٛدٮ۪ن کٲنٛسے۔ یِمو بِچارو أمۍ کوٚر، یہِ گوٚو سُہ اِنسان، ییٚمۍ پَنُن گَرٕ بار گۄڈٕ ترٛوو، خۄداے سٕنٛدِس ناوَس پٮ۪ٹھ درٛاو۔ مےٚ چھَنہٕ أمِس سۭتۍ کانٛہہ لین دینٕے۔ یہِ غلط چھا، اَصٕل چھا، تہِ زانہِ أمۍ سُنٛد دیٖن ایٖمان۔ مےٚ چھَنہٕ پَتہ۔ بہٕ بَسان ڈِسٹرٛک بارہمولاہَس منٛز، یہِ بَسان اَوَنتی پورہ چھا بَسان، کَتہِ چھِ بَسان، بہٕ زانَن نہٕ کینٛہہ۔ بہٕ چھُس سِنٛگَر اَکھ، مےٚ چھِ پَنٕنۍ کٲم سِنٛگِنٛگ کَرٕنۍ۔ مےٚ چھَنہٕ یہِ کٲم کہِ کٲنٛسہِ ہُنٛد عزت گالُن کینٛہہ۔ ییٚتہِ چھُ کٔشیٖرِ منٛز اَسہِ یہِ عادت گوٚمُت، لٔج کانٛہہ اَکھ کَتھا اَتھَس منٛز تہٕ بَس تُج یِہوٚے۔ یِم ٲسۍ تِم، أمۍ بِچارَن ترٛوو پَنُن گَرٕ بار، یہِ درٛاو۔ سٲنۍ بُزرگ، تِم چھِ سٲنی مٲلۍ ماجہِ، یِمَن خٲطرٕ یِم برٛونٛٹھ کُن درٛاے۔ تِم چھِنہٕ نیٚبرِم کینٛہہ، تِم چھِ کٔشیٖرِ ہِنٛدی۔ تِہِنٛدِ خٲطرٕ گول یِمو پَنُن پان۔ آ، لُکو کوٚر یِمَن مدد۔ راتھ اوس میٖڈیا وول اَکھ أکِس وَنان، دَپان اوسُس، "ژےٚ اوسُے فادر اَتہِ، ژےٚ کوٚرہے تِمو مدد؟" تٔمۍ ووٚنُکھ، "ہے، مےٚ ہسا اوس فادر راتَس تَتہِ تہٕ صُبحَس اوٚن مےٚ سُہ گَرٕ۔ بہٕ ہسا چھُس واریاہ غریٖب، مےٚ ووٚن تِمَن، مےٚ کٔرِو مدد۔ تِمو نہ سا کوٚر نہٕ مےٚ مدد کینٛہہ۔" بہٕ اوسُس تٔمِس واپَس وَنان، اور رِپیٖٹ، "ژےٚ کوٚرہے نہٕ تِمو مدد کِہیٖنۍ، تٔمِس پٮ۪ٹھ ہے تِمو ییٖتیٛاہ پونٛسہٕ، سُہ گوٚو 1.5 مِلیَن، کیٛاہ تام، کیٛاہ تام گوٚو وایرَل، ژےٚ کوٚرہے نہٕ تِمو مدد کِہیٖنۍ۔" اَصٕل کَتھ چھَنہٕ سَنان کِہیٖنۍ۔ تِمو چھُ أمِس ووٚنمُت، "أسۍ ہا کَروے ژےٚ مدد، مگر ژٕ دِ تھانَس منٛز لیکھِتھ، بہٕ ہسا پالَن یہِ گَرِ، أسۍ کَروے ژےٚ مدد۔" تِمو کوٚر نہٕ غلط کینٛہہ، کیٛازِ تِم چھِنہ سوشَل میٖڈیاہَس پٮ۪ٹھ ہاوان، "اَسہِ کٔرِو سا ییٚمِس مدد، اَسہِ سا تُلِو نفر۔" تِمَن چھِ نفر 100۔ تِمَن ما اوس یِہوٚے یوتَن؟ کُنہِ ییٚمِس نفرَس تِمو ووٚن، ییٚمِس نفرَس کٔرِو مدد، کٲنٛسہِ ترٛاوَن تِمَن رۄپیَس 2 لَچھ، رۄپیہِ لَچھ، کٲنٛسہِ آسٮ۪کھ نہٕ کِہیٖنۍ تہِ ترٛوومُت۔ تٔمِس ما وَنَن تِم، أمِس ترٛوو نہٕ پونٛسہٕ کِہیٖنۍ تہٕ أمِس واتوٕے نہٕ أسۍ کِہیٖنۍ، یہِ رَٹوٕے نہٕ أسۍ وۄنۍ پانَس نِش کِہیٖنۍ۔ کٲنٛسہِ ترٛٲوِکھ پونٛسہٕ، کٲنٛسہِ ترٛٲوِکھ نہٕ کِہیٖنۍ۔ یہِ ما چھِ یہِ دَس دارُن ما چھِ کٲنٛسہِ سۭتۍ؟ کٲنٛسہِ نفرَس ترٛاوَن پونٛسہٕ لوٗکھ، کٲنٛسہِ ترٛاوَن نہٕ کِہیٖنۍ۔ أمِس آسٮ۪کھ رۄپیہِ 10 ترٛٲومٕتۍ، نہ ژےٚ دِتہٕ ہا نہ پونٛسہٕ۔ یِمو چھُ أمِس ووٚنمُت، ژٕ دِ سا تھانَس منٛز اَسہِ لیکھِتھ، گۄناہ وۄناہ نہٕ کینٛہہ۔ اگر یِمو پَنُن اَکھ ذِمہٕ دٲری اَکھ رٔٹ، یِمَن چھِنہ ذِمہٕ دٲری نِباوٕنۍ تہِ۔ أمِس میٖڈیا وٲلِس آو نا یہِ سَمٕجھ کہِ یہِ چھُ أمِس پانَے وَنان، مےٚ ووٚن تِمو، أسۍ ہسا کَروے ژےٚ مدد، مگر تھانَس منٛز دِ لیکھِتھ۔ دیُن نا، سُہ چھُ دَپان، نہ، بہٕ نہ حظ دِمہٕ نہٕ تھانَس منٛز لیکھِتھ کِہیٖنۍ۔ تیٚلہِ کیٛاہ؟ أمِس دِہا نہٕ ہَوَسٕے منٛز۔ تِمو بیوٚچھ لُکَن نِش، میٖڈیاہَس پٮ۪ٹھ۔ أمِس دِہَن ژوٗرِ ژوٗرِ ژھۄپہٕ کٔرِتھ۔ أمِس کیٛازِ دِہَن تِم ژھۄپہٕ کٔرِتھ ژوٗرِ ژوٗرِ؟ حق اوس نا، آ، حق چھُ أکِس غریٖب، اگر کانٛہہ ییٚتہِ چھُ وٕنکیٚنَس بٮ۪مار آسان، تِم چھِنہ اَتھٕ تُلان یِتھ پٲٹھۍ، "اَسہِ کٔرِو مدد" میٖڈیاہَس برونٛٹھ کَنٮ۪تھ۔ یہِ کیٛازِ منٛدچھا؟ ییٚلہِ یہِ یَتھ منٛدچھا، تھانَس منٛز لیکھنَس منٛدچھا نہٕ یہِ کینٛہہ۔ یہِ منٛدچھا نہ 21 ؤری چھِ مٲلِس گٔمٕتۍ نیٚبٕرۍ پھیران، تَنہٕ منٛدچھا نہ یہِ؟ أمِس ٲسۍ نہٕ کٕہٕنۍ وَنان، "ژےٚ چھُے مول پھیران سڑکو پٮ۪ٹھ"، تَنہٕ کیٛازِ ژھُن نہٕ أمۍ مول تیٚلہِ؟ اَصٕل کَتھ چھَنہٕ اِنسان بوزٲنی کانٛہہ، نہ چھُ بوزنہٕ خٲطرٕ تیارٕے کانٛہہ۔ کیٛاہ أمِس بِچارَس؟ مےٚ ووٚنمو تۄہہِ گۄڈٕنٮ۪تھٕے، اَتھَس منٛز چھُ اوٚنٛگجہِ پانٛژھ، یِم چھَنہٕ سٲری ہِشے آسان کِہیٖنۍ۔ بہٕ وَنہٕ نہ، یہِ اَصٕل چھا، یہِ خراب چھا۔ کٲنٛسہِ کوٚر غلط، بَنیو یہِ تہِ غلط۔ مگر اَمہِ خٲطرٕ چھُنہٕ، اَمہِ خٲطرٕ کُس چھُ؟ اَمہِ خٲطرٕ ما چھُ سوشَل میٖڈیا؟ اَمہِ خٲطرٕ ما چھِ یوٗٹیوٗبَر؟ اَمہِ خٲطرٕ ما چھِ یِم، کیٛاہ چھِ اَتھ وَنان، فیس بُک وٲلۍ؟ اَمہِ خٲطرٕ ما چھِ میٖڈیا وٲلۍ؟ اَمہِ خٲطرٕ ما چھِ ڈاکٹر؟ اَمہِ خٲطرٕ چھُنہ سون اِنتظامیہ گورمٮ۪نٛٹ؟ اَمہِ خٲطرٕ چھُنہ اَسہِ J&K police پَنُن؟ تِم ہٮ۪ن أمِس بوٗزِتھ۔ تِم کَرن أمِس ویرفِکیشَن، یہِ غلط چھا، یہِ صحیح چھا؟ أسۍ کٕم گٔے تِم أمۍ سُنٛد عزت گالَن وٲلۍ؟ أسۍ کٕم گٔے أمۍ سُنٛد عزت دِنہٕ وٲلۍ؟ یا عزت دِنہٕ وول چھُ رۄب الکریٖم، سُے چھُ گالَن وول تہِ۔ مگر ہنٛگہٕ منٛگہٕ ما گالو کٲنٛسہِ ہُنٛد عزت۔ گۄڈٕ چھَنہ اَسہِ سونٛچُن، وٕچھ سا، مےٚ چھَنہٕ پَتہٕے یِم غلط چھا، یِم ٹھیٖک چھا۔ مےٚ ژھُن ویٖڈیو بَنٲیِتھ ہنٛگہٕ منٛگَے کٲنٛسہِ ہٕنٛدِس عزتَس کیٛاہ گژھِ نہٕ، کیٛاہ نہٕ گژھِ نہٕ۔ پَتہٕ ٲسۍ تَن سُہ خبر کیٛاہ کیٛاہ تہِ وَنان۔ مگر اَسہِ چھا یہِ مُسلمٲنی اِجازت دِوان کٲنٛسہِ ہُنٛد عزت گالُن ہنٛگہٕ منٛگَے؟ خۄدا را مہربٲنی کٔرِتھ یہِ ڈرامہ کٔرِو بنٛد۔ ویٖڈیو کٔرِو زیادٕ سے زیادٕ شیئر، یہِ گژھِ پرٛٮ۪تھ أکِس بٲیِس نِش واتُن۔ گۄڈٕ وٕچھِو پنٛنیو أچھو، نہ صحیح چھا، غلط چھا۔ أڑۍ چھِ نٮ۪صٕف روزان آسان، أمۍ روو مٔنٛزۍ یہِ ویٖڈیو بَناوان۔ رٲتھ کِژھٕے وِوزَن ہِنٛدِ خٲطرٕ۔ ہے، آز ہسا گوٚو فلٲنۍ جایہِ یِتھ پٲٹھۍ، فِستٲنۍ جایہِ کوٚر KYC، کوٚر یِتھ پٲٹھۍ KYC کوٚر۔ ہے، ژےٚ وُچھتھا گۄڈٕ أچھو KYC ٹیٖمَن کیٛاہ کوٚر؟ سٹیٹس ٲسۍ راتھ تام لوٗکھ یِہِنٛدۍ تھاوان، سڑکن پٮ۪ٹھ ٲسۍ بٕڈن ہٮ۪وان انٹرویو، لۄکٹٮ۪ن ہٮ۪وان انٹرویو، تِم ٲسۍ یِوان شاباشی کران، سون دۄیہِ خٲر چھُ سۭتۍ۔ تِم بُزرگ یِمو چھٔلۍ چھوٚکۍ، تِم ٲسۍ یِمن وَنان کَلَن پٮ۪ٹھ اَتھٕ تھٲیِتھ، أسۍ چھِ تُہٕنٛدۍ شُکُر گُزار، تُہۍ چھِو اَسہِ واتان۔ آز کوٚر یِمو معموٗلی کینٛہہ، تۄہہِ چھُو عزت گالان یِمن۔ کم سے کم خۄدا را مہربٲنی کٔرِتھ، بہٕ چھُس وٕنکیٚس انتظامیہ گورمنٹس اپیل کران، مہربٲنی کٔرِتھ، خاص کر J&K پولیسس، یِم تہِ یِمن نزدیٖک چھِ، اتہِ تھان چھُ، SSP صٲب چھِ، SHO صٲب چھِ، یِم تہِ یِمن چھِ، یِمن نِش گٔژھِو، یِمن کٔرِو ویرفِکیشن، یِم غلط چھا، صحیح چھا۔ اگر غلط چھُ، تیُتھُے سزا دِیِو، اگر ٹھیٖک پٲٹھۍ چھِ، مہربٲنی کٔرِتھ کٲنٛسہِ ہٕنٛدِ عزتس مہ گِنٛدنٲیِو کینٛہہ۔ یِمن نِش گٔژھِو ضروٗری۔ باقٕے یِم یوٗٹیوٗبر، فیس بُکر چھُو، میٖڈیا وٲلۍ چھُو، مہربٲنی کٔرِتھ ڈرامہ کٔرِو بنٛد۔ وِوزن ہٕنٛدِ خٲطرٕ مہ ٲسِو کٲنٛسہِ ہُنٛد عزت گالان کِہیٖنۍ۔ وِوزٕ بنن بیٚیہِ تہِ، مگر عزت کٲنٛسہِ ہُنٛد بنہِ نہٕ کِہیٖنۍ۔ گۄڈٕ ٲسِو خۄدا را مہربٲنی کٔرِتھ وٕچھان غلط کیٛاہ چھُ، صحیح کیٛاہ چھُ، اَتھ گژھِ ویٖڈیو بناوُن، ہنٛگہٕ منٛگہٕ گژھِ نہٕ ویٖڈیو بناوُن کِہیٖنۍ۔ گۄڈٕ وٕچھِو، ویرفِکیشن کٔرِو یِمن، ییٚلہِ یِمن اَصٕل پٲٹھۍ ثبوٗت کھسہِ یِم ہسا چھِ غلط، یِمن یِن سنگسار کرنہٕ پنٕنۍ محلہٕ وٲلۍ گۄڈٕنٮ۪تھ، پتہٕ گٔے باقین ہٕنٛز کتھ۔ ہنٛگہٕ منٛگہٕ چھُنہٕ آسان کٲنٛسہِ ہُنٛد عزت گالُن کِہیٖنۍ۔ یِم درٛاے پَنُن گَرٕ بار ترٛٲیِتھ سانٮ۪ن مالہِ ماجہِ ہِنٛدِ خٲطرٕ۔ تِم ٲسۍ سٲنی مٲلۍ ماجہِ یِمَن یِم رَچھان چھِ، پالان چھِ۔ پَتہٕ وَنو أسۍ، تَمہِ ساتہٕ ٲسۍ یِمَن سٹیٹس یِہِنٛدۍ کھالان أسۍ، زُو چھِ، ہُہ چھِ، یہِ چھُ واریاہ اَصٕل نیک اِنسان چھِ، مولوی تانٮ۪تھ ٲسۍ یِمَن کَرٕنۍ تہِ چھِ، تَتھ لایق ٲسۍ یِم۔ آز وَنو أسۍ یِم چھِ غلط۔ أکۍ کوٚر غلطی، وۄنۍ وَنو سٲری چھِ غلط۔ ییٚمۍ غلط کوٚر، سُہ دِیہِ تَمیُک سزا۔ اکھ اوس راتھ وَنان مےٚ، کیٛاہ چھِ اَتھ وَنان، سُہ اوس وَنان فیس بُکَس پٮ۪ٹھ، مےٚ ہسا گٔے 4 رٮ۪تھ نِکاح کٔرمٕتۍ أسۍ، یہِ ہسا چھِ مےٚ خانٛدارِنۍ کیٛاہ تام۔ سُہ چھُ تٔمۍ سٕنٛز ذِمہٕ دٲری، سُہ چھُ تِمن، ییٚلہِ تٔمِس J&K police تٔمِس برونٛٹھ کَنٮ۪تھ گژھِ، تٔمِس ویرفِکیشن کَرُن، ژےٚ چھُیا 4 رٮ۪تھ برونٛٹھ نِکاح کٔرِتھ، کیٛاہ چھُیا کوٚرمُت، ژےٚ کیٛاہ چھُے؟ تٔمۍ اگر نِکاح کوٚر، زٔنۍ کھالٕنۍ، تٔمِس چھِ کھالٕنۍ گَرَس منٛز، تٔمِس ما چھِ کھالٕنۍ سوشل میٖڈیاہَس پٮ۪ٹھ؟ سُہ چھُ تٔمۍ سٕنٛز کٲم، تٔمِس ہٮ۪کہِ پانَے بوٗزِتھ۔ مگر خۄدا را مہربٲنی کٔرِتھ کٲنٛسہِ ہٕنٛدِس عزتَس مہ گِنٛدِو کینٛہہ۔ ہنٛگہٕ منٛگَے چھُ ژھٕنان ویٖڈیو بَنٲیِتھ تہٕ لَگووُ اَپلوڈ کٔرِتھ۔ خۄدا را یہِ ویٖڈیو کٔرۍزیو مہربٲنی کٔرِتھ زیادٕ سے زیادٕ شِیر۔ یہِ گژھِ پرٛٮ۪تھ أکِس اِنسانَس تام واتُن، یُتھ نہٕ کٲنٛسہِ ہُنٛد عزت گالنہٕ یی کِہیٖنۍ۔ باقٕے ویٖڈیوُک مقصد اوس مےٚ یِہوٚے بَناوُن، باقٕے چھَنہٕ کِہیٖنۍ۔ باقٕے اگر مےٚ وَننَس منٛز آسہِ غلطی گٔمٕژ کینٛہہ، تَتھ گژھِ درگُزر کَرُن۔ السلام علیکم ورحمۃ اللہ۔